بہٕ آسہٕ دۄدریومُت۔ دوٚپنَس، آگ میٛانیو، بہٕ چھُس نہٕ تۄہہِ ووٚنمُت کِہیٖنۍ۔ یہِ کیٛاہ وٕچھان چھُس، آگ میٛانیو۔ اے، بہٕ وٕچھ کُس کُس تُلہِ نَرِ، بہٕ وٕچھ کُس کُس تُلہِ نَرِ، چھُو نہٕ کینٛہہ۔ شفاء کامل عطا۔ ییٚتھۍ ساتس منٛز کر تِہنٛدٮ۪ن دادٮ۪ن پننہِ دوا خانُک دوا عطا۔ پاک پروردگارا، طالب علم کرُکھ کامیاب۔ فقیرس سان کرُکھ رُت روزگار عطا۔ پوٚترٕ مالٮ۪ن تھاو پوٚترٕ سایہِ بہار۔ بے اولادن کر اولاد صالح عطا۔ کورِ مالٮ۪ن کر کورِ نکھٕ والنٕکۍ اسباب عطا۔ یا اللہ، صاحب نذرانن کٔرۍزِ نذرانہٕ قبول۔ پاک پروردگارا، یِم یور مرثی بوزنہِ آمٕتۍ زن مرد صغیر کبیر، خدایا، سارنٕے ہُنٛد یور یُن تھٲیزِ قبول، سارنٕے ہٕنٛز زیارت کٔرۍزِ قبول۔ یا اللہ، ظلم تہٕ ظٲلم دفع، شامُک ظلم ظٲلم دفع، مزارِ بقیعُک ظلم ظٲلم دفع۔ خدایا، لبنان و فلسطینُک ظلم ظٲلم دفع، اسلامُک ظلم ظٲلم دفع، اسلامس ایرانس کر نصرت تہٕ فتح عطا۔ یِم سٲنۍ بزرگان علماء دین تِہُنٛد سایہِ تھاو موجود۔ رہبر معظمس سان کرُکھ طول عمر عطا، صحت و سلامتی کرُکھ عطا۔ سٲنۍ اموات اسلاف دٲخل جنت، حاضرینن ہٕنٛدۍ اموات اسلاف دٲخل جنت، ییٚمہِ علاقٕکۍ اموات اسلاف دٲخل جنت، تازٕ مرحوٗمین دٲخل جنت۔ یا اللہ، سون سمُن پرُن ودُن تھٲیزِ قبول۔ بلند صلوات۔ یا اللہ، سانیا کر تہٕ کُنہِ دۄہ صلوات۔ نمازُک وقت کار کم کم، وقت کار۔ اَکہِ نقشہِ دیوار، پۄختہٕ کار کم کم۔ اَتہِ نقشہِ دیوار، پۄختہٕ کار کم کم۔ مٲنی، مٲنی۔ ژےٚ مٲنی فِکرِ ہُنٛد مانا۔ فِکرِ ہُنٛد مانا۔ خدایا معبودا، یوتھ بنہِ کٔمِس طرح؟ ؤنِو سٲری موضوع۔ خدایا یوتھ یوتھ بنہِ کٔمِس طرح؟ خدایا یوتھ۔ ؤنِو موضوع مِسترا، صبح شامے مِسترا۔ معبودا یوتھ بنہِ کٔمِس طرح؟ یوتھ۔ مِسترا صبح شامے مِسترا۔ تہٕ ولا چھُس۔ صلوات ہا پٔرِو۔ معٲفی چھُس منٛگان جناب زہرا سلام علیہا، کٔرِو دیٖن دُنیا آباد۔ سون سمُن پرُن تھٲیِن قبوٗل۔ کیٛاہ کرٕ جناب زہرا سلام علیہا تھٲیِن یِمن عزادارن مومنیٖن ہُنٛد سایہِ موٗجوٗد۔ پرٕنۍ ٲسٕم بدل مرثی۔ مگر کیٛاہ کرٕ جناب زہرا سلام علیہا تھٲیِن یِمن بزرگوارن ہُنٛد سایہِ موٗجوٗد۔ سوٗزِو اکھ صلوات۔ معبودا چھُس کیٛاہ جدولا چھُس۔ ولا قدرتٕکۍ خامے ولا۔ ترٛٲوتھس سوادِ شبس۔ ترٛٲوتھس سوادِ شبس۔ شفقٕچ رستس چھِ تُلوُن ماحول خط کشان، خط کشان۔ کہکشان خط کشان۔ زیبان آیے قدرت خدایا کمہِ رنگہٕ دورانو سٲری دورانو کمہِ رنگہٕ دورانو۔ دوانے بے مدار چرخ چھِ۔ دوانے بے مدار چرخ چھِ۔ خدایا چھُس پھِروانو، چھُس پھِروانو۔ سوارے بے مدار چرخ چھِ۔ اَسہِ گۄناہ گارن ہٕنٛدۍ سَمُن کٔرۍ زِ قبوٗل۔ یور یُس حاجت ہٮ۪تھ آمُت، مُشکلہ ہٮ۪تھ آمُت، واسطہٕ چھُ امام موسیٰ کاظم علیہ الصلوۃ والسلام، تس سُنٛد مُشکل کٔرۍ زِ آسان۔ کم صلوات۔ بس۔ وقت لوٚگ مۄکلٕنۍ، جناب زہرا کٔرِن سون سَمُن قبوٗل۔ یتھ کائناتس یِتھ پٲٹھۍ کوٚر رنگ عطا خالقِ کائناتن، ارض و سما، زمین و آسمان، کوہ بیابان، ماہتاب، یہِ کٔرِن خلق۔ ذٲکر ونان معبودا، یہِ ارض و سما سجوتھ، زمین و آسمان سجوتھ۔ رنگ رنگ کٔرتھس نقش نگٲری۔ یُس چیٖز یتھ جایہِ شوٗبہِ ہا، تتھ جایہِ کوٚرتھن معلق، تتھ جایہِ کوٚرتھن ثٲبت۔ اما معبودا، یتھ کائناتس یُس مرکز تھووُتھ، مرکزٕچ جاے، یتھ دُنیاہس سُہ مرکز تھووُتھ خانہ کعبہ، زمین مکہ۔ گۄڈٕنِچ خلقت زمین یۄس خالق کائناتن یتھ دُنیاہس کٔر، گۄڈٕ کٔر زمین پٲدٕ کمِچ؟ خانہ مکہٕچ زمین کٔر۔ یِہوٚے تھوٚوُن دُنیاہس مستاق۔ أتھۍ أنٛدۍ أنٛدۍ چھِ پتہٕ دُنیا خالق کائناتن کوٚرمُت۔ اصل۔ بس جناب زہرا السلام علیکم و دین دنیا آباد۔ یتھ وقت چھُ کم، استاد چھِ مسجد پتہٕ خداوند کریم تٔمۍ صاحب۔ اتھ زمین کعبس بخشُن شرف، کعبہٕ کوٚرتھن مشرف، امے سۭتۍ کٔر یہِ کائنات زمین ابتدا۔ اور مشرف زمین پٮ۪ٹھ تھوٚوُتھ مشرف گرٕ، پاک گرٕ، بلند گرٕ، عظیم گرٕ، یتھ زن ناو چھُ خانہ کعبہ۔ اصل۔ بہرحال، یہِ چھُ اکھ الگ بحث کہِ بیت المعمورس یُس زن خانہ کعبہ چھُ، أتھۍ خانہ کعبس ہو بہو چھُ آسمانن پٮ۪ٹھ بیٛاکھ کعبہ، تتھ کعبس چھُ ناو بیت المعمور۔ ییٚتہِ چھِ کران انسان طواف، تتہِ چھِ کران ملک طواف۔ بہرحال، توکُن گژھِ نہٕ کینٛہہ۔ خۄدا ونان قرآنس منٛز، لا اقسم بہذا البلد۔ مےٚ چھُ قسم تٔمِس پاک سرزمیٖن ہُنٛد، یتھ سرزمیٖن پٮ۪ٹھ خالق کائناتن کعبہٕ بناونوو۔ یعنی زمیٖن چھِ ییٖژاہ پاک، یہِ جاے چھِ ییٖژاہ معظم کہِ خۄدا چھُ امہِ جایہِ ہُنٛد قسم۔ یۄس جاے خۄدایہِ سٕنٛدِ قسمس لایق آسہِ، سۄ کۭژاہ پاک آسہِ۔ ہاں؟ پتہٕ کوٚرُن اعلان، وضع للناس، یُس یہِ گرٕ چھُ، یُس یہِ خانہ کعبہ چھُ، یہِ چھُ لُکن ہدایت کران۔ اتھ خانہ کعبس تہِ کۭژاہ عظمت، اتھ پاک زمیٖنہِ پٮ۪ٹھ۔ اللہ اکبر۔ سہل کتھا چھنہٕ۔ عظمت واجنہِ زمیٖنہِ مکہ، عظمت وول خانہ کعبہ۔ مگر ذاکر مرزا ابوالقاسم ونان، ایو صلوات سوٗزِو تتھ ذاتس، صلوات سوٗزِو تس مولہس، ییٚمۍ مولہن یُتھ ہیوٗ خانہ کعبہ یِتھِس ہِوِس زمیٖنس پٮ۪ٹھ طوافس لایق پننہِ ولادت سۭتۍ بنوو۔ المومنین، تمے امامتُک اکھ لال یس منٛز از شہادت چھِ امام موسیٰ۔ اسُنٛد مقام، اسٕنٛز عظمت کۭژاہ عظیٖم چھِ۔ کٔژِم امام چھِ یہِ؟ سٲری ؤنِو، کٔژِم؟ سٔتِم امام، امام موسیٰ۔ أمۍ سٕنٛز ولادت کر گٔے؟ 7 صفر۔ صلوات۔ 7 صفر چھُ یہِ بہ دُنیا آمُت، امام موسیٰ کاظم علیہ السلام۔ امام صادق علیہ الصلوۃ والسلام اوسُس بابہٕ صٲبس ناو، ماجہِ اوسُس ناو حلیمہ۔ کیٛاہ؟ حلیمہ خاتون کِنہٕ حمیدہ؟ حمیدہ۔ صلوات حمیدہ۔ یس سٕنٛدِ خٲطرٕ أسۍ جمع چھِ گٔمٕتۍ، انشاءاللہ تسُنٛد زندگی ہُنٛد امور گژھِ آسُن کم از کم أکِس انسان سٕنٛدِس مومنس۔ بنی عباسیَن ہٕنٛدِس دورس منٛز کٔر حکوٗمت سٲنۍ آغن امام موسیٰ، یتھ منٛز ساروی کھۄتہٕ ظٲلِم بادشاہن سۭتۍ تہٕ ساروی کھۄتہٕ بوٚڑ ظٲلِم اوس ہارون رشید، ییٚمۍ زن امام موسیٰ کاظم علیہ الصلوۃ والسلام قٲد خانس منٛز تھوٚو۔ جناب زہرا سلام اللہ علیہا دُنیا آباد۔ تواریخن چھِ یِم زٕے موسیٰ، اکھ اوس نبی، بیٛاکھ چھُ امام۔ اکھ چھُ نبی، بیٛاکھ چھُ امام۔ جناب موسیٰ علیہ الصلوۃ والسلام، جناب موسیٰ کاظم علیہ الصلوۃ والسلام۔ عظمت أمِس جناب سٕنٛز۔ خداوند کریم کٔرِو مےٚ کہِ جناب زہرا سلام اللہ دین دُنیا آباد۔ سوٗزِو اکھ صلوات۔ یہِ بغض، یہِ کینہٕ، یہِ عداوت ژوٚل کہِ امام موسیٰ کاظم علیہ الصلوۃ والسلام تھوٚوُکھ 14 ؤرین قٲد۔ کٔژن ؤرین؟ 14 ؤرین۔ ہسا یہِ تھاو وارٕ وارٕ۔ 14 ؤرین تھوٚوُکھ قٲد امام موسیٰ کاظم علیہ السلام۔ یتھ منٛز رٲوی روایت کران کہِ أکسٕے قٲد خانس منٛز تھووُکھ نہٕ کینٛہہ، 6 رٮ۪تھ، ؤری، 1.5 ؤری، 8 رٮ۪تھ ٲسۍ قٲد خانس منٛز امامس گژھان تہٕ یہِ قٲد خانہٕ ٲسۍ امامس بدلاوان۔ طالب جوہری صٲب، تۄہہِ چھا پَے کیٛازِ ٲسۍ یہِ قٲد خانہٕ بدلاوان؟ اور یُس یہِ دربان اوس قٲد خانس آسان، یُس امام سٕنٛدِس اتھ قٲد خانس نیٚبرٕ کنہِ اوس رٲچھ آسان، سُہ اوس امام سٕنٛز سیرت وٕچھِتھ امام سُنٛد غلام بنان۔ اوے اوس جلدی جلدی امامس قٲد خانہٕ یِوان۔ مطلب، یہِ اوس کمال امام موسیٰ کاظم علیہ السلام۔ بس عزادار۔ دپان امام موسیٰ کاظم علیہ الصلوۃ والسلام یِمو 14 ؤریو منٛزٕ 8 ؤری چھِ امامن گُزرٲومٕتۍ رکوع کِس حالتس منٛز۔ بس، مےٚ چھِ یی مولاس، یُس امام سُنٛد وزن وول آسہِ، سُہ وَنہِ۔ اگر نہٕ مےٚ وَنُن تَگہِ، تُہۍ ؤنۍزیو ووٚنمُت۔ کیٛاہ؟ 8 ؤرین چھُنہٕ امامن پننِس پُشتِ مُبارکس واش کوٚرمُت۔ کوٗتاہ غریٖب اوس امام موسیٰ۔ کیٛازِ؟ تھووُکھ عزادارو پتہٕ رنگ۔ سُہ غریٖب تھووُکھ نکھٕ دیوارس۔ اہتمام کیٛاہ اوس کران، وٕچھو جناب زاہد۔ ادٕ سُہ غریٖب اوس زنجیران سٲری بِہِو پتھر، بولو گرٕ والس پتھرس۔ یا مولا، مٔرِوے کرو کفن کتھ، ییٚتہِ چھُنہٕ کینٛہہ سر انجام۔ مولاہس کٔرٕن نظرہ پننِس آبس، ییٚلہِ نظرہ کٔرٕن، تۄہہِ چھُ دین مولا سُنٛد، تُہۍ کٔرۍزِ احساس، احساس۔ ییٚلہِ امامس کٔرٕن نظر، دوٚپُس، مولا، تۄہہِ چھُو سۭتۍ اوٚنمُت۔ کٔرٕن نظرہ، اَتہِ کیٛاہ وُچھُن؟ زنجیٖر چھَنا مولاہس نٲلۍ۔ یِمن زنجیٖرن تل کیٛاہ؟ یہِ امام سُنٛد لباس دۄدریومُت۔ دوٚپنس، آگ میٛانیو، یہِ کیٛاہ وُچھان چھُس آگ میٛانیو؟ اے بہٕ وُچھ کُس کُس تُلہِ نَیہِ، بہٕ وُچھ کُس کُس تُلہِ نَیہِ، چھُو نہٕ کینٛہہ۔ سٲری بِہِو پتھر، معٲفی دِیِو امام سٕنٛدِ پَس۔ مےٚ دِیِو معٲفی ذاتِ صٲب، بس یہِ اوٚڑ بَکھا سون، سٲری بِہِو پتھر۔ سٲری بِہِو پتھر۔ اللہ اکبر۔ اللہ اکبر۔ دان پھہلے خبر، منٛز بٲنۍ وان موٗد امام۔ ہارونس دِنہِ اخبار۔ ہارونس دِژ خبر، وَلہٕ امامن دیُت جان بٲنۍ وانس۔ دپان کوٚڑُکھ امام۔ دوٚپُکھ، کٔڑِوُن بٲنۍ وان منٛزٕ امام مُصایب۔ مےٚ ووٚن نا، ذٲکِر صٲبس معٲفی منٛگان، یہِ اوٚڑ برخاست وننہٕ۔ ییٚلہِ یِم آے، اَتہِ کیٛاہ وُچھُکھ؟ جناب زہرا سوزُن رَس رَس ؤنۍزیو، رَس رَس ؤنۍزیو۔ ہاے، وُچھُکھ تہٕ غریٖبن زنجیرن پٮ۪ٹھ کلہٕ ترٛوومُت۔ بس مےٚ چھُ یُتُے پَرُن۔ اما یَس وَدُن چھُنا سُہ وَدِ ووٚن محسوٗس۔ کیٛازِ أمِس غریٖبَس ووت نہٕ کٲنٛسے۔ رٲوی رٮ۪وایت کران، بس بہٕ وَنو زوٗ۔ امام سُنٛد جنازٕ ییٚلہِ اَمہِ قٲد خانہٕ منٛز کوٚڑُکھ، دپان اگر کانٛہہ مسافر تہِ چھُ مران، تٔمِس تہِ چھُ تُلان تہٕ ترٛاوان۔ اما امام سُنٛد جنازٕ آو ہیرِ پٮ۪ٹھ کڑنہٕ۔ امام سُنٛد جنازٕ آو ہیرِ پٮ۪ٹھ کڑنہٕ۔ رٲوی رٮ۪وایت کران، نصفہٕ بدن اوس اویزان امام۔ یِہوٚے غریٖب آو بٲنۍ وانس منٛز۔ کُس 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 تُلہِ نَرِ؟ وُچھُکھ تہٕ غریٖبن زنجیرن پٮ۪ٹھ کلہٕ ترٛوومُت۔ یُس یُس حاجت منٛد چھُ، ؤلِو کٔرِو توسل باب الحوائج سۭتۍ۔ دیُتمُت جانے، دیُتمُت۔ مسافرن زنجیرن پٮ۪ٹھ کلہٕ ترٛوو۔ دیُتمُت۔ اللہ اکبر، کیٛاہ وَنہِ أمِس عزادارس؟ ہاے ہاے، رتس مِلافے گرد گوٚمُت۔ ہما وُنہِ تس غریٖبس زخمن خوٗن نیران۔ عليك يا أبا عبد الله، صلى الله عليك يا مظلوما۔ بسم الله، ذاکر صٲب۔